دل کیا چھ دود کا دند چھ چھ اے یا تھا سا یہ چھ معمولی کیوم لوگم تے ہا تھا کیا چھ پرا بوش پان چھ کر ہا ہا کر اس کول آسکول پور مے چھ پیشنٹن زہان کھرم بو چھس نہ تمس پیشنٹس علاج کرنی گڑا ایلو کر ونے چھ سپورٹ اے ون کیا اس کھول پرات چٹا ون پان چھ ما چھ یہ ٹنل بناون مینو ساس ٹریفک ترا یکا پری کیا چھ پر وا ٹریفک یہ چھن ضرورت کی ٹو آج چھ ون لگے مت ہوائی سفر آج چھن ٹنل بناون کی کر یہ تو چھ ما است ما کو تو چھ بزر گڑ تہ نظر نا چھت کرمس کول کس یہ کرت تا بیرس کر ہا چاچو ہا ہا اے ژٕ چھکھ نہٕ وٕچھنٕے ٹرٛکہِ شیٖش بوٚرُتھ آز اَسہِ ہے مےٚ دوٚپ سایڈ وٕچھ بہٕ یِم سایڈٕکۍ دنٛد ما چھِ أتھۍ یِوان مےٚ دوٚپ بہٕ وٕچھ سایڈ اَمے ترٛوو مےٚ ٹرٛکہِ شیٖش ٲسَس منٛز باقٕے نہٕ کینٛہہ لۄکٹہِ شیٖش منٛز کیٛاہ یہِ ٲسۍ یوٗتاہ بوٚڑ وٕچھ سا یہِ چھُ ساینَس اَکھ چھُ حظ چاچو ژٕ سَمجھکھ نہٕ یہِ کینٛہہ دَپان یوٗتاہ مِرَر أسۍ بوٚڑ تھاوو شۄنٛگَے بہٕ اوٚبجَکٹ چھُنہ سُہ چھُ واریاہ بوٚڑ یِوان أتھۍ باقٕے نہٕ